السلام علیکم۔ آز بناوو أسۍ بیٛاکھ اکھ مزٕ دار گازرِ حلوٕ قٕسم، یتھ منٛز کھویا أسۍ استعمال کرو نہٕ کینٛہہ۔ یہِ آسہِ بناونس منٛز واریاہ سہل تہٕ آسان، تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ انِمژٕ لۄکچے لۄکچے یِم وۄزجہِ گازرِ، یِم چھِ جیٚمۍ گازرِ اوٚڑ کِلوٗ، تہٕ یِم زٕ لگہٕ بہٕ ییٚمہِ پیٖلرٕ سۭتۍ، یِم کَرہوکھ صاف۔ تہٕ وۄنۍ کَرو أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ کھانٛٹ۔ وٕچھ حظ، گازرِ ییٖژاہ أسۍ لۄکچہِ اَنو، تیوٗتاہ گژھِ اَسہِ گازرِ حلوٕ اَصٕل۔ یِم تھٲے مےٚ وۄنۍ پلیٹَس منٛز۔ بہٕ زالہٕ یَپٲرۍ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ کَڑٲے، کَڑایہِ منٛز ترٛاوٕ بہٕ 3 چمچہٕ گٮ۪و۔ یہِ چھُس بہٕ ییٚتٮ۪ن دیسی گٮ۪و استعمال کران۔ تہٕ گٮ۪و گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ دالچیٖن پیوٗنٛت لۄکوٗٹ اوٚڑ پیوٗنٛت، بیٚیہِ ترٛاوٕ بہٕ یہِ سبٕز ٲلَن ہُنٛد بیول یَتھ کرٛش کٔرِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یِم گازرِ۔ تہٕ گازرٮ۪ن دِمو أسۍ ہلکہٕ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھ۔ تہٕ یِم گازرِ یوٚت کال تھوڑا سا لیٚدرِ تہٕ بیٚیہِ لایِٹ برٛاوُن گژھن، تَلنہٕ سۭتۍ چھُ یِمَن گازرٮ۪ن سُہ مُشُک ہیوٗ ژَلان۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ بوٚڑ کَپ دۄد۔ یہِ چھُ گَرِکُے دۄد۔ تہٕ رلاوٕ بہٕ یِم گازرِ ییٚتھۍ دۄدَس سۭتۍ، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہوکھ أسۍ یِم تیار، یوٚت کال یِم نرم گژھن یِم گازرِ۔ وٕچھ حظ، دۄد چھُ یِمَن گازرٮ۪ن سۭتۍ رَلیومُت تہٕ گازرِ تہِ چھِ نرم گٔمٕژ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ میشَر۔ یُس یہِ تۄہہِ میشَر آسِوٕ، تَمہِ سۭتۍ کٔرِو تُہۍ یِم گازرِ میش یِتھ کٔنۍ۔ وٕچھ حظ، یہِ چھُ واریاہ سہل بناوُن۔ اگر نَے تۄہہِ میشَر آسِوٕ، تُہۍ ہیٚکِو گِلاس سۭتۍ تہِ یہِ میش کٔرِتھ۔ یِتھ کٔنۍ مےٚ اوس نہٕ میشَر کِہیٖنۍ، مےٚ اوٚن یہِ بوٚڑ ہیوٗ چمچہٕ تہٕ اَمے سۭتۍ چھُس بہٕ یہِ میش کران۔ یہِ کوٚر مےٚ تھوڑا سا فولڈ ہیوٗ تہٕ یِہوٚے کوٚر مےٚ استعمال میشَر بدلہٕ۔ تہٕ ہلکہٕ کران بہٕ یہِ فرٛاے، تَلہٕ چھُ مےٚ گیس تھوٚومُت وۄنۍ لوٚت، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ کھنٛڈَس 3 چمچہٕ۔ کھنٛڈ ترٛٲیِتھ رلاوَن بہٕ یہِ بیٚیہِ، یوٚت کال یہِ کھنٛڈ یَتھ سۭتۍ رَلہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ دۄدٕ ۂر۔ یہِ چھِ مےٚ دۄدَس ۂر تُجمٕژ 3 چمچہٕ، یِم ترٛٲے مےٚ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یِم دۄدٕ پاوڈر 2 چمچہٕ یَتھ۔ دۄدٕ پاوڈر چھُس بہٕ ترٛاوان، تِکیٛازِ یہِ چھِ أسۍ کھویا بدلہٕ ییٚتٮ۪ن استعمال کران۔ یَتھ چھُ واریاہ مَزٕ گژھان اَمہِ سۭتۍ۔ تہٕ تُہۍ ہیٚکِو یہِ ییٚتٮ۪ن سِکِپ تہِ کٔرِتھ، اگر نَے تۄہہِ دۄدٕ پاوڈر چھو خۄش کران، تہٕ مگر اَمہِ سۭتۍ چھُ اَتھ مَزٕ گژھان۔ تُہۍ کٔرِو استعمال، پَتہٕ ؤنۍزیو تُہۍ مےٚ۔ بیٚیہِ نی مےٚ ڈرٛاے فرٛوٗٹس، پِستہٕ، بادام، کاجوٗ، کِشمِش، یِمَن کوٚر مےٚ نیُک نیُک، یِم تہِ ترٛاوو أسۍ ییٚتھۍ منٛزٕے۔ بیٚیہِ چھِ مےٚ یِم کوکونٹ فلیکس، یہِ چھُ کھوٗپرٕ آسان نیُک نیُک کٔرِتھ، یہِ تہِ بَنِوٕ تۄہہِ بازرٕ۔ تہٕ یِم ترٛٲے مےٚ اَتھ 2 چمچہٕ، تہٕ یِم ڈرٛاے فرٛوٗٹس تہٕ یہِ کوکونٹ فلیکس ترٛٲیِتھ رلاوَن بہٕ یہِ کینٛہہ سیکنڈس، کَرٕ بہٕ یہِ وۄنۍ تیار۔ تہٕ سون یہِ گازرِ حلوٕ چھُ بالکل تیار۔ یہِ چھُ واریاہ مَزٕ دار۔ تہٕ وٕچھ حظ، اَمہِ پَتہٕ أنۍ مےٚ کَوٕلۍ، تہٕ کَولہِ منٛز ترٛاوہون أسۍ یہِ گازرِ حلوٕ گرما گرم۔ وٕچھ حظ، کیُتھ رنٛگ تہِ کھوٚت یَتھ، تہٕ واریاہ مَزٕ دار تہِ چھُ یہِ گژھان، ماشاء اللہ۔ وٕچھِو حظ، یہِ ہن ترٛٲو اَسہِ یَتھ منٛز، تہٕ وٕنہِ تہِ بچیو اَسہِ کینٛہہ، یَتھ ہٮ۪کَن أسۍ زٕ ژور نفر کھٮ۪تھ یَتھ گازرِ حلوَس۔ پٮ۪ٹھٕ سجاوہون ڈرٛاے فرٛوٗٹو سۭتۍ، تہٕ پٮ۪ٹھٕ ترٛاوہوس بیٚیہِ کینٛہہ کوکونٹ فلیکس تہِ۔ وٕچھ حظ، تیار چھُ سون گازرِ حلوٕ، تہٕ گرما گرم کھٮ۪مہون أسۍ یہِ، ماشاء اللہ۔ وۄنۍ کَرہون أسۍ یہِ ٹیسٹ، أسۍ وٕچھون کیُتھ چھُ گوٚمُت یہِ گازرِ حلوٕ۔ بسم اللہ۔ واریاہ مَزٕ دار۔ وۄمید چھِ زِ تۄہہِ یِیِوٕ یہِ أزیُک گازرِ حلوٕ ضروٗر پسنٛد، تُہۍ تہِ بنٲیزیو، بیٚیہِ ؤنۍزیو اَسہِ کیُتھ بنیو یہِ۔ تہٕ انشاءاللہ سَمکھو بیٚیہِ کینٛژھن مَزٕ دار ریسِپیَن سۭتۍ۔ بِہِو رۄبَس حوالہٕ۔